بوز، اگر نہٕ مےٚ یہِ رسول عربی صلی اللہ علیہ وسلم دُنیاہس اوٚنمُت آسہِ، اگر نہٕ بہٕ یہِ أمۍ سُنٛد نانہٕ مُبارک نوٗر اَنہٕ ہا دُنیاہس، مےٚ آسہِ ہے نہٕ کِہیٖنۍ بنومُت۔ ژٕ آدم علیہ الصلوۃ والسلام تہِ آسہِ ہاکھ نہٕ مےٚ ژٕ پٲدٕ کوٚرمُت کینٛہہ۔ اللہ اکبر، حدیث پاکس اندر آمُت، فرماوان نبی اکرم صلی اللہ علیہ وسلم آو اکہِ دۄہ بچپنس متعلق پرژھنہٕ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، صحابو کوٚر عرض، حضرت، اسہِ وَن تہٕ چون بچپن کیُتھ اوس؟ دوٚپُن، او میانیو یارو، بوٗزِو، ییٚلہِ ہا بہٕ حضرت حلیمہ رضی اللہ تعالیٰ عنہا، اللہ اکبر، دۄد چینووُس، فرماوان، ییٚلہِ دۄد چینووُس، بہٕ ییٚلہِ توٗرۍ ووتُس، اللہ اکبر، بہٕ درٛاس پننِس بٲیِس سۭتۍ، حضرت حلیمہ سٕنٛدِس نیٚچوِس سۭتۍ جبہٕ رچھنہِ۔ وۄنۍ ییٚلہِ بہٕ جبہٕ رچھنہِ گوس، اللہ اکبر، فرماوان، یُتھُے بہٕ رچھنہِ گوس، حضرت حلیمہ رضی اللہ تعالیٰ عنہ۔